औज़ु बिल्लाहि मिनश्शैतानिर्रजीम बिस्मिल्लाहिर्रहमानिर्रहीम। अस्सलामु अलैकुम वरहमतुल्लाहि वबरकातुहू। वालेकुम अस्सलाम वरहमतुल्लाहि वबरकातुहू। आज हमारे साथ फिर एक बार अरशद हुसैन कादरी यहाँ तशरीफ़ फरमाए है। आज हमारा मौजू रमज़ानुल मुबारक के हवाले से रहेगा। मौलाना साहब, आज हमारा पहला सवाल आपसे ये रहेगा, कुरान और हदीस के रोशनी में रमज़ानुल मुबारक की फजीलत बयां कीजिए। औज़ु बिल्लाहि मिनश्शैतानिर्रजीम बिस्मिल्लाहिर्रहमानिर्रहीम। या अय्युहल्लज़ीना आमनू कुतिबा अलैकुमुस्सियाम कमा कुतिबा अलल्लज़ीना मिन क़ब्लिकुम लअल्लकुम तत्तक़ून। आमन्तु बिल्लाहि सदक़ल्लाहुल अलियुल अज़ीम। अस्सलामु अलैकुम वरहमतुल्लाहि वबरकातुहू। चूँकि मैं कर इब्तिदास मुझ आयत मुबारक तिलावत, अल्लाह रब्बुल इज़्ज़त फरमान बिस्मिल्लाहिर्रहमानिर्रहीम, या अय्युहल्लज़ीना आमनू, अल्लाह ताला फरमा ए ईमान वालो बा ईमानो मोमिनो, कुतिबा अलैकुमुस्सियाम, यानी तुह पेट आई माह रमज़ान च रोज़ करन फ़र्ज, कमा कुतिबा अलल्लज़ीना मिन क़ब्लिकुम, यम रोज़ आई तुह पेट तिथे पट फ़र्ज करन यथ पट तुह ब्रिठमें लुकन पे यम रोज़ आसान फ़र्ज करन, लअल्लकुम तत्तक़ून, अल्लाह ताला फरमान ताकि तुह बनियो मुत्तक़ी तो परहेज़गार। अल्लाह ताला मोमिनन बाईमानन खताब करन, ए मोमिनो बाईमानो तुह पे आई माह रमज़ान च रोज़ फ़र्ज करन तिथे पट यथ पट तुह ब्रिठमें लुकन, यानी अस ब्रिहिम उम्मती यम आदम अलैहिस्सलाम ओस, ईसा अलैहिस्सलाम ओस, मूसा कलीमुल अलैहिस्सलाम, यम अस ब्रहिम उम्मत आस, अस ब्रोह नबी अलैहिस्सलाम ब्रोह यम उम्मत आय, यम हुजूर अलैहिस्सलाम ब्रोह ती उम्मत आय, तिमन पे आस अल्लाह तालन यम रोज़ फ़र्ज करमज। यथ मुतलिक शाह विलायत अली मुर्तज़ा करमल्लाहु तआला वजहुल करीम बयान फरमान, दपन इन तुम पन्नि जाय ख्याल गसो कि माह रमज़ानस यम रोज़ खुदायन ज़हरा नबी पाक अलैहिस्सलाम हंदिस उम्मतस फ़र्ज करमज। इन तुम पन्नि जाय ख्याल गस यह मेहनत तो मशक्क़त ज़हरा यथी उम्मतस खुदायन थमस ना, हज़रत अली करमल्लाहु तआला वजहु बयान फरमान दपान नसा यम अस ब्रोह ती उम्मत दुनियास आय, चाहे ईद आदम अलैहिस्सलाम आव, मूसा कलीमुल अलैहिस्सलाम आव, इब्राहिम अलैहिस्सलाम आव, यम ती जलील क़द्र पैगम्बर आय, अल्लाह ताला ने हर कंस कह नत कह तरीक दितमुत यमन पे अस रोज़ आम फ़र्ज करन। जैसे मूसा कलीमुल अलैहिस्सलाम हफ्तस मज अकिस दोहस पेवान रोज़न रोज़दर, या 10 आशूरा आसन 10 मुहर्रमुल हराम अमस पेवान रोज़दर रोज़न। आदम अला नबीन अलैहिस्सलाम प्रथ रेत पेवान 13, 14 तो 15 तारीखस मज रोज़न रोज़दर। यानी माने वनुक मुदा मकसद यह कि अल्लाह ताला फरमान यम तुह ब्रोह लुक आय दुनियास, यम हुजूर अलैहिस्सलाम ब्रोह ती पैगम्बर दुनियास आय, अल्लाह ताला फरमान तिमन पे यम रोज़ फ़र्ज, लअल्लकुम तत्तक़ून, अल्लाह ताला फरमान यमन रोज़न चाहे यम तुह पे फ़र्ज है या तुह ब्रिठमें लुकन पे यम रोज़ आसाम फ़र्ज कर, अल्लाह ताला फरमान मुदा मकसद अकुई। अत कथ पे करियो तुम गौर, सोनिस फाक दिनस खुदा वन मकसद अकुई, सोनिस सहर खेनस इफ्तियार करनस, दोहस हलाल चीज़ तरक करें, दोहस फाक रोज़न इंसान तुम सारी चीज़ पानस एवॉइड करें यम अमिस पे हलाल, लेकिन मुदा मकसद अल्लाह ताला अत सरसी अकुई बयान करन। अल्लाह ताला फरमान लअल्लकुम तत्तक़ून, ताकि तुह बनियो मुत्तक़ी तो परहेज़गार। और हदीस पाक के अल्फाज फरमा मुहम्मदुर रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम, हज़रत सलमान रदी अल्लाह ताला अन्हु सहाबी रसूल अत रिवायत फरमान, दपन शाबानुक आखिरी तारीख, यानी इस्लामी एतबार यम जन रेत मुहर्रम, सफ़र, रबीउल अव्वल, यम जन रेतन हिंद नाव इमो रेतो मज रेत तथ वन शाबान, यह जन माह रमज़ान ब्रोह रेत। सलमान रदी रिवायत फरमान दपन शाबानुक आखिरी तारीख, यानी यवन वोल माह रमज़ान। हज़रत सलमान रदी रिवायत फरमो दपन फरमो मुहम्मदुर रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम, शाबानुक आखिरी तारीख नबी अलैहिस्सलाम कोर पन्न सहाबन मज खताब, यानी शाबान की आखिरी तारीख कोर पन्न सहाबन वाज जनाबी नबी रहमत सल्लल्लाहु अलैहि वसल्लम। फरमो म्यानो सहाबो, ए म्यानो यारो जान सारो, या अय्युहन्नास कद अज़ल्लकुम शहरुन अज़ीमुन, म्यानो सहाबो अजमत वोल रेथा यवन वोल, यानी वो माह शाबान नेरन वोल, माह रमज़ान तशरीफ अनन वोल, माह शाबानुक रेत इख्तितामस यवन वोल माह रमज़ान। हुजूर अलैहिस्सलाम शाबान किस आखिरी तारीखस मज पन्न सहाबन वाज फरमान, फरमाया सहाबो रेथा यवन वोल,
عظمت وول رٮ۪تھ چھُ سایہِ ترٛاوَن وول برکت وول رٮ۪تھ چھُ یِوان وول نوٗر وول رٮ۪تھ حظ چھُ یِوان وول میانیو صحابو اَتھ رٮ۪تَس منٛز حظ چھُ اکھ راتھ قۄربان گٔژھِو نبی علیہ السلامن یِمن فرمان میانیو صحابو یا چھُ سُہ عظمت وول رٮ۪تھ یا چھُ سُہ برکت وول رٮ۪تھ یتھ رٮ۪تس منٛز خۄدا وندِ کریٖمن یتھ رٮ۪تس منٛز روزٕ یتھ پننٮ۪ن بنٛدن پٮ۪ٹھ فرض کرِ یُتُے یوت نہٕ میانیو صحابو یا چھُ سُہ رٮ۪تھ یتھ رٮ۪تس منٛز اکھ راتھ کۄس راتھ لیلۃ القدر خیر من الف شہر یا چھُ سُہ رٮ۪تھ یتھ رٮ۪تس منٛز اکھ راتھ یتھ أسۍ شبِ قدر چھِ ونان میانیو صحابو اتھ رٮ۪تس منٛز چھُ اکھ راتھ سۄ یۄس راتھ ساسو رٮ۪تو ہٕنٛدۍ عبادت کھۄتہٕ چھےٚ بہتر تہِ کیاہ مانے گوٚو فرمان حضوٗر علیہ السلام ٲسۍ اکہِ ساتہٕ پننٮ۪ن صحابن منٛز جلوٕ گر أتی ٲسۍ پننٮ۪ن صحابن منٛز برٛٹھمٮ۪ن اُمتٮ۪ن ہُنٛد تذکِر کران محمد رسول اللہ صلی اللہ علیہ وسلم أتی ٲسۍ باقین اُمتن ہٕنٛدۍ ذِکر پننٮ۪ن صحابن منٛز کران فرمو میانیو صحابو فلٲنۍ پیغمبر سٲنِس اُمتس ٲس ییٖژاہ وٲنٛس أڑۍ ٲسۍ 300 ؤری أڑۍ ٲسۍ 400 ؤری أڑۍ ٲسۍ 500 ؤری اڑٮ۪ن ٲس اَمہِ کم اَمہِ زیادٕ یعنی برٛٹھمٮ۪ن اُمتٮ۪ن ہُنٛد وٲنٛسہِ ہُنٛد تذکِر چھُ نبی علیہ الصلوۃ والسلام کران فرمان تذکِر کران گٔے صحابو کوٚر عرض ٹاٹھ نبی علیہ الصلوۃ والسلام اگر چھُ باقین اُمتٮ۪ن یِم اسہِ برونٛہہ ٲسۍ تِمن ٲس واریاہ زیادٕ وٲنٛس تِمو کٔر تتھ وٲنٛسہِ منٛز عبادت مگر اے نبی علیہ السلام اسہِ چھنہٕ حضوٗر علیہ السلامن ہٕنٛدِس اُمتس چھنہٕ تیٖژاہ وٲنٛس ییٖژاہ باقین اُمتٮ۪ن ٲس اے نبی علیہ الصلوۃ والسلام یِتھ پٲٹھۍ تِمو اُمتیو تتھ زیچھِ عُمرِ منٛز خۄداے سٕنٛز عبادت کٔر اے نبی علیہ السلام أسۍ تہِ ہٮ۪کوا تِتھ پٲٹھۍ عبادت کٔرِتھ أسۍ کتہِ ہٮ۪کو تتھ عبادت کِس درجس وٲتِتھ یتھ منٛز تِمو اُمتیو زیچھِ عُمرِ منٛز عبادت کٔر کیازِ اسہِ چھنہٕ عُمر تیٖژاہ کینٛہہ فرمان یُتُے ونُن دِل مُبارک گوٚو غمگیٖن محمد رسول اللہ صلی اللہ علیہ وسلم کیازِ دو عالم چاہتے ہے رضائی خدا لیکن خدا چاہتا ہے رضائی محمد دپان دُنیا چھُ ونان اسہِ گوٚژھ خۄدا رٲضۍ گژھُن لیکن خۄدا ونان دُنیا رٲضۍ گژھن نہ گژھن مےٚ گوٚژھ رٲضۍ گژھُن پنُن محبوٗب جنابی محمد رسول اللہ صلی محمد سرے وحدت ہے کوئی رمز اس کا کیا جانے ارے شریعت میں تو بندہ ہے حقیقت میں خدا جانے دپان حضوٗر علیہ السلام ییٚلہِ دِل مُبارک غمگیٖن گوٚو اللہ تعالیٰ ہن سوٗز جبرایٖل میٲنِس محبوٗب علیہ السلامس ووٚن تُہۍ کیازِ گٔیِو غمگیٖن پریشان کیازِ گٔیِو حضوٗر علیہ السلام فرموس اے جبرایٖل رۄبس دپ میٲنِس اُمتس چھنہٕ زیادٕ وٲنٛس کینٛہہ برٛٹھمٮ۪و اُمتو کرِ پننہِ زیچھِ عُمرِ منٛز واریاہ عبادت مگر میٲنۍ اُمت ہیٚکہِ نہٕ تیٖژاہ عبادت کٔرِتھ کیازِ یِمن چھنہٕ تیٖژاہ وٲنٛس کینٛہہ فرموس اے نبی وسلم تُہۍ کیازِ غمگیٖن پریشان گژھان اے مولا وۄنۍ کیاہ کرو فرمونس چٲنِس اُمتس دِمہٕ بہٕ ؤریس منٛز اکھ راتھ قۄربان گٔژھِو یہِ کینٛژھا اسہِ میلیو یہِ کینٛژھا اسہِ دُنیاہس منٛز میلیو یہِ سورُے میلیو بتہٕ پھیلے جنابی محمد رسول اللہ صلی اللہ علیہ وسلم چوٗنٛکہِ مےٚ کوٚر گۄڈے عرض قۄران کہِ حوالہٕ أسی یٲتۍ ٲسۍ نہٕ روزدر روزان کینٛہہ اسہِ برٛونٛہِم یِم لُکھ ٲسۍ تِم تہِ ٲسۍ روزان روزدر مگر یُس انعام اسہِ یتھ ماہِ رمضانس منٛز نبی علیہ الصلوۃ والسلام ہُنٛد طوفیل میلیو سُہ میلیو نہٕ باقین اُمتٮ۪ن سُہ گوٚو یِتھ پٲٹھۍ کہِ فرموس اللہ تعالیٰ چھُ ونان اے جبرایٖل علیہ السلام میٲنِس محبوٗبس دپ تُہۍ کیازِ گٔیو غمگیٖن تہٕ پریشان میٲنِس محبوٗب علیہ السلامس دوٚپُس چٲنِس اُمتس دِمہٕ بہٕ ماہِ رمضانس منٛز اکھ راتھ یۄس نہٕ باقین اُمتٮ۪ن ٲس مگر یہِ آسہِ خاص چٲنِس اُمتس اے نبی ژٕ چھُکھ تمام پیغمبرن منٛز اعلیٰ اے نبی صلی اللہ علیہ وسلم تُہۍ چھِو تمام پیغمبرن منٛز اعلیٰ تُہنٛز اُمت تہِ چھےٚ اعلیٰ بلکہِ چٲنِس اُمتس دِمہٕ بہٕ اکھ راتھ ماہِ رمضانس منٛز تِژھ لیلۃ القدر خیر من الف شہر یعنی سۄ چھےٚ سۄ راتھ یۄس راتھ ساسو رٮ۪تو ہٕنٛدۍ عبادت کھۄتہٕ چھےٚ بہتر یعنی 1000 رٮ۪تھ ییٚلہِ کلکُلیشن کرو تِم چھِ سمان تقریٖبن کم و بیش 63 ؤری فرموس اے نبی علیہ السلام یوٗتاہ اکھ انسان 63 ؤرین منٛز عبادت تہٕ ریاضت خۄداے سٕنٛز کرِ تتھ برعکس اگر چٲنِس اُمتس منٛز شبِ قدرِ ہٕنٛز راتھ کٲنٛسہِ قبوٗل گژھِ یوٗتاہ أمِس 63 ؤرین عبادت کرنس ثواب میلہِ أکِس انسانس تیوٗتاہ میلہِ تٔمِس انسانس ثواب ییٚمِس خٲلی اکھ شبِ قدر قبوٗل گژھِ یعنی تُہۍ کٔرِو تصور حضوٗرن ہٕنٛدۍ برکت کیاہ چھُ اسہِ میلیومُت برٛٹھمہِ اُمت منٛز اگر کٲنٛسہِ 63 ؤرین عبادت کٔر پتہٕ کٔرنس خۄدایَن سۄ عبادت قبوٗل تتھ برعکس اگر نبی علیہ السلامن ہٕنٛدِس اُمتِس اکھ شبِ قدر قبوٗل گژھِ یوٗتاہ تٔمِس پٔتمِس اُمتس 63 ؤرین عبادت کرنس ثواب میلیو تیوٗتاہ میلہِ اسہِ خٲلی اگر اسہِ اکھ شبِ قدر قبوٗل گژھِ یہِ سورُے چھُ بتہٕ پھیلہِ محمد رسول اللہ صلی اللہ علیہ وسلم فرمو میانیو صحابو ماہِ رمضانس منٛز چھُ اکھ راتھا سۄ یۄس راتھ ساسو رٮ۪تو ہٕنٛدۍ عبادت کھۄتہٕ چھےٚ بہتر یعنی گٔے سۄے لیلۃ القدر یعنی شبِ قدر یِہوے چھُ اَمے راتُک مُدا مقصد چھُ نبی علیہ السلامن فرمو میانیو صحابو یہِ ماہِ رمضانُک رٮ۪تھا چھُ سُہ رٮ۪تھ سایہِ تراوَن وول عظمت وول برکت وول یا چھُ سُہ رٮ۪تھا واللہ
अर्जा कर टाटि बी क्या फजीलत फरमोस अगर यथ रेतस मज कह इंसान अख नफल अदा कर टाटि बी तमिस क्या मिल फरमोस युस इंसान यथ रेतस मज अख नफल अदा कर अल्लाह ताला छुस अकि फर्जुक सवाब अदा कर फरमोस मैंने साहबो युस यथ रेतस मज अख फर्ज अदा कर आम दोहन पर अख फर्ज अके फर्जुक सवाब मिली मगर मैंने साहबो युस यथ रेतस मज अख फर्ज नमाज अदा कर अल्लाह ताला छुस अकिस फर्जस बदल 7 फर्जन हुन सवाब अदा कर युत योत के मैंने साहबो यह छु सबरुक रेत और सबरुक अजरा छु अल्लाह ताला जन्नत थोमुत मैंने साहबो यह छु सु रेत यथ रेतस मज मोमिनन हुंद रिजिक छु यवन बढ़ावन मैंने साहबो यह छु सु रेत टाटि बी कुस हजरत फरमोक अगर कह इंसान कंस रोजदरस इफ्तियार करनाय कुर्बान गसो नबी अलैहिस्सलातु वस्सलाम यमन अदहन पे कोता दुत अस खुदायन अस बार बार यीत गुनहगार यीत सियाकार लेकिन कोता मौक अल्लाह ताला दिवन पन्न गुनहन बख्शिश करनुक नबी अलैहिस्सलाम फरमा मैंने साहबो यह छु सु रेथा वल्ला अगर कह इंसान कंस रोजदरस इफ्तियार करनाय टाटि बी इमिस के मेल इमिस इफ्तियार करनावन वलिस फरमोन युस इफ्तियार करनावन वोल छु आसान अम सन गुनहन मगफिरत करान जाति पाक हजरत अल्लाह जल्ल शान फरमोस युस इफ्तियार करनावन वोल आस अम सन गुनहन मगफिरत रोजदर संदेव सवाबो मज कह कमी यवन करने की रोजदरस पन सवाब बराबर लेकिन युस इफ्तियार करनावन वोल आस अमिस कह इफ्तियार करनस युथ अजर अल्लाह ताला छुस पतमेन गुनहन मगफिरत करान सहाबो कर टाटि नबी अलैहिस्सलाम ना अस कत त्यूता ताकत अस कत तीत्या साहिब इस्तिताअत अस कत तीत्या मालदार अस करनावन कह रोजदर इफ्तियार नबी अलैहिस्सलाम फरमाया मैंने साहबो यह ना छुन जरूरी कि तुह खेन का आला गजा यह ना छुन जरूरी तुह खेन आली शान तरीकस मज कह खेन चन टाटि बी तेल क्या फरमुख अगर कह इंसान कंस त्रेश दाम सत इफ्तियार करनाय खजर फल सती इफ्तियार करनाय दुध गिलास सती कंस इफ्तियार करनाय युस इंसान त्रेश दाम सत खजर सत दुध दाम सत कंस इफ्तियार करनाय अल्लाह ताला छुस इनाम दिवान दपन छुस ए म्यानि बंद ऐ कर मोन कह रोजदर इफ्तियार वल अत दिमे अजर तो बदल ये आय चान पतमेन गुनहन कर मगफिरत जाति पाक हजरत अल्लाह जल्ल शान और मैंने साहबो यह छु सु रेत कुस हज रेत टाटि फरमो मैंने साहबो अव्वलुहु रहमतुन यह छु सु रेत येमि रेतिक गोडनिक 10 दो छु आसान रहमतिक अवै फरमो नबी अलैहिस्सलाम यमन 10 दोन असु खुदायस ज्यादा रहमतुक सवाल करन खुदायस असु रहमत मंगन मैंने साहबो यह छु सु रेथा व औसतुहु मगफिरा अमिक दोयम 10 दो दोयम अशर युस छु यानी कहमी पेटन वहिम साम यह छु आसान मगफिरतिक 10 दो इमन 10 दोहन मज अजो मंगन ज्यादा पन्न गुनहन मगफिरत जाति पाक हजरत अल्लाह जल्ल शान व आखिरु इतकु मिनन नार यम आखिरी 10 दो छु आसान यम 10 दो छु आसान यमन 10 दोन मज अल्लाह ताला तमाम पन्न गुनहगारन जहन्नम की नार निश आजाद करन युत योद कि मेरे साहब ये लई रेत छु वातन तमाम यस ये जन्नतिक दरवाज छु यमन यल त्रावन रेत किस रेतस छु जन्नतिक 8वें दरवाज रोजन यल और तमाम जहन्नमिक दरवाज छु यथ रेतस बंद यवन करन अवै छु किस्मत वल तिम आसन यम जन माह रमजानस मज इंतकाल छु करन जहन्नमिक सारी दरवाज छु मैंने साहब बंद करन जन्नतिक सारी दरवाज छु यवन यल त्रावन हत्ता कि हुजूर सल्लल्लाहु अलैहि वसल्लम मैंने साहब जन्नतस छु अक दरवाज 8 दरवाज यम तुमो मज छु अक दरवाज फरमो तथ छु ना बाबुर रयान अर्जा कर टाटि बी तपर कम आसान फरमोस कयामत दह बरपा ग अल्लाह ताला दी हुक्म वथु सा रोजदर थोद आइन साइमून कत सा रोजदर फरमुक रोजदर गसन सारी खड़ा अर्जा कर टाटि बी पत क्या तुम रब दी मन रोजदर हुक्म वलियो सा यू सारी अचु अम बाबुर रयान किन यम यन जन्तिक अम दरवाज किन दाखिल कर फरमोन युथ यम रोजदर जन्तिक अम दरवाज किन दाखिल गसन अल्लाह ताला दप करो सा यह जन्तुक दरवाज बंद फरमोन रोजदरो वरे आस न अम जन्तिक बाबुर रयान कि दरवाज किन बदल कंस इजाजत अजनस कहें जन्तिक सारी दरवाज रेतस यल त्रान जहन्नमिक सारी दरवाज बंद हत्ता कि मेनो साहबो यह सु रेथा अजमत वोल रेथा यथ रेतस मज तमाम सरक शयातीन तो जिनियात कैद कर यह सु रेथा मेनो साहबो तुम करो गौर यथ मेन कथ पे बह अर्ज यसान कर मेनो साहब आम दोहन छु तुम खुदायस योरे दवन खुदाया सान गुनहन कर मगफिरत आम दोहन छु तुम खुदायस योरे वन खुदाया बह छुस परेशान मीन परेशानी कास आम दोहन छु खुदायस तो योरे वन रबा बह छुस रिज़्क दात परेशान मे कर गैबी रिज़्क अता मगर नबी अलैहिस्सलाम छ दवन यह सु रेत कुर्बान गसु हुजूर अलैहिस्सलाम अदान पे मे कोर गडे अर्ज अस यह क्या खुदायन यथ रमजानस मज अता कोर
نتہٕ ٲسۍ اَسہِ برٛہِم لُکھ تہِ روزدار روزان مگر یہِ خاص انعام اَسہِ خۄدایَن یَتھ رمضانَس منٛز عطا کوٚر تہِ کوٚرُن نہٕ باقیَن اُمتَن کینٛہہ مگر یہِ سورُے کوٚرُن عطا بطفیلِ محمد عربی صلی اللہ علیہ وسلم فرموُن یہِ چھُ سُہ رٮ۪تھا ییٚمہِ رٮ۪تہٕ کہِ گۄڈنِکۍ تٲریٖخ پٮ۪ٹھَے اللہ تعالیٰ سٕنٛز ظہوٗر پرٛٮ۪تھ رٲژ منٛز پرٛٮ۪تھ دۄہَس منٛز آسمانہِ اولَس پٮ۪ٹھ چھُ آسان أتی چھُ خۄداے آسان اورَے نِداہ دِوان عام دۄہَن چھِ أسۍ یورٕ نِداہ دِوان مگر میٛانیو صاحبو یَتھ ماہِ رمضانَس منٛز چھُ خۄداے اورَے آسان پنٛنٮ۪ن بنٛدَن آلو دِوان میٛانیو بنٛدو چھُوا کانٛہہ گۄنہَن مغفرت منٛگَن وول آز منٛگِو مےٚ تُہنٛدٮ۪ن گۄنہَن کَرِ مغفرت ذاتِ پاک حضرت اللہ یعنی عام دۄہَن چھُ اَسہِ یورَے پٮ۪وان منٛگُن مگر ماہِ رمضانُک رٮ۪تھ چھُ سُہ رٮ۪تھ یَتھ منٛز چھُنہٕ اَسہِ یورٕ منٛگنٕچ ضروٗرت کینٛہہ اَتھ منٛز چھُ خۄداے اورَے اَسہِ وَنان چھُوا کانٛہہ مغفرت طلب کَرَن وول چھا کانٛہہ پریشان چھا کانٛہہ اولاد دادِ پریشان چھا کانٛہہ بدل کُنہِ پریشٲنی منٛز منٛگِو آز چھُ رحمتُک آز چھُ مغفرتُک آز چھُ برکت وول ایام چلان منٛگِو آزا کَرِ تُہٕنٛز پریشٲنی کاسہِ آز ذاتِ پاک حضرت اللہ جل شان یُتھُے یوت کہِ میٛانیو صحابو یہِ چھُ سُہ رٮ۪تھا ییٚمہِ رٮ۪تہٕ پرٛٮ۪تھ اِفتِیار وِزِ یہِ چھُ اُمتِ مُسلِمَس کَرٕ بہٕ اکھ درد مندانہٕ گُزٲرِش ییٚمہِ ویٖڈیو کہِ وسادت أسۍ ییٚلہِ اِفتِیار کَرو اَسہِ چھُ اِفتِیار کَرنہٕ وِزِ آسان توجوٗ کھٮ۪نَس چٮ۪نَس کُن زیادٕ پَہم ہٮ۪نٛدٕ وٮ۪نٛد ژوٚٹا خربُز نِکروا پھِرِن تھٲوکھا عٲلی شان طریٖقَس منٛز سانٮ۪ن روزدارَن گژھِ سۄ تہِ قٕسمُک کھٮ۪ن آسُن اِفتِیار وِزِ برونٛہہ کَنہِ تیٚلہِ باسہِ یِمَن أسۍ چھِ روزدار یہِ چھُنہٕ ضروٗری کینٛہہ روزدَن اِفتِیار کَرنہٕ خٲطرٕ چھُنہٕ لٲزِم سَتہِ قٕسمٕکۍ غذا تہِ مٮ۪وٕ برونٛہہ کَنہِ آسُن اگر اَکُے کھٔزٕر اَکُے دۄدٕ دام اَکُے ترٛیشہِ گِلاس آسہِ وہ کافی ہے لیکِن مقصد کیٛاہ چھُ حضوٗر اسلام فرمٲے یُس اِفتِیار وقت چھُ آسان فرمووُکھ یہِ چھُ اکھ خاص اکھ وقت آسان ییٚمہِ ساتہٕ اللہ تعالیٰ پنٕنٮ۪ن فرِشتن چھُ دَپان میٛانیو فرِشتو تۄہہِ چھُوا یاد ییٚمہِ ساتہٕ مےٚ حضرتِ آدم پٲدٕ کوٚر تۄہہِ ؤنِو تَمہِ ساتہٕ خۄدایا أسۍ چھِنہ چٲنۍ عبادت کرنہٕ خٲطرٕ کٲفی ژےٚ کیازِ بنوتھن آدم یہِ حظ تُلہِ زٔمیٖنس پٮ۪ٹھ فساد مگر میٛانیو فرِشتو مےٚ ووٚنمو تۄہہِ تَمہِ ساتہٕ اِنی اعلمُ ما لا تعلموٗن مےٚ ووٚنمو تۄہہِ یہِ بہٕ خۄدا زانہٕ تہِ زٲنِو نہٕ تُہۍ میٛانیو فرِشتو دِیِو نظر میون پھلٲنۍ بنٛد دۄہس اوس یہِ روزدار أمِس چھُ حلال چیٖز برونٛہہ کَنہِ أمِس چھِ مُختٔلِف نعمژ چھِ أمِس برونٛہہ کَنہِ لیکِن حلال آسنہٕ باوجوٗد تہِ چھُنہٕ یہِ پنُن اَتھ یِمن کُن بڑاوان یہِ چھُ پیاران اِفتِیار کر گژھِ وقت کر واتہِ اَدٕ کرٕ بہٕ شروعات وٕچھ کوتاہ چھُ یہِ میون فرمان بردار کینٛژھن لمحاتن چھُ یہِ انتظار کران توٚتانۍ ہیٚکہِ نہٕ یہِ کھٮ۪تھ دَپان اَمہِ ساتہٕ چھُ فخر خۄدا پنٕنٮ۪ن فرِشتن پٮ۪ٹھ کران أمِس بنٛدس مُتعلق اور حضوٗر فرمٲے یُس اِفتِیار وقت چھُ آسان یہِ چھُ خاص وقت آسان اَمہِ ساتہٕ یُس دُعا تُہۍ مٔنٛگِو سُہ چھُ قبوٗل گژھان ذاتِ پاک حضرت اللہ جل سٕنٛدِس دربارس منٛز أسۍ چھِ یہِ وقت صرف کران یڈ برنس منٛز أسۍ چھِ یہِ وقت صرف کران نعمژ باقٕے سجاونس منٛز مگر بہٕ چھُس تۄہہِ گُزٲرِش کران یہِ وقت کٔرِو زیادٕ کھۄتہٕ زیادٕ صرف اَتھ وقتس منٛز مٔنٛگِو زیادٕ دُعا ذاتِ ذوالجلال حضرت اللہ جل شانہ فرمو کیازِ یُس یہِ وقت چھُ آسان اَمہِ ساتہٕ چھُ پرٛٮ۪تھ کانٛہہ دُعا قبوٗل گژھان یِتھ پٲٹھۍ نبی علیہ السلام فرمو واریاہ سات چھِ آسان تِم یِم ساتہِ حسن چھُ آسان فرموکھ جُمعہ دۄہ چھُ آسان ساتہِ حسن اکھ سات یتھ منٛز خۄدا دُعا قبوٗل چھُ کران فرموکھ نٮ۪صٕف رات پاسہِ ٲخٕر فرموکھ یُس ساتہِ حسن آسان اتھ منٛز چھُ خۄداے پرٛٮ۪تھ کانٛہہ دُعا قبوٗل کران تِتھٕے پٲٹھۍ فرموکھ یُس یہِ اِفتِیار وقت چھُ آسان یہِ چھُ آسان ساتہِ حسن یعنی ییٚمہِ ساتہٕ یُس دُعا کرو سُہ چھُ اللہ تعالیٰ سٕنٛدِ دربارس منٛز قبوٗل گژھان اور أسۍ کیاہ چھِ کران أسۍ چھِ یِہوے قبوٗلیتُک وقت ژھٕنان فضوٗل کامٮ۪ن منٛز یہِ ہسا یہِ ویسٹ کٔرِتھ مگر حضوٗر اسلام فرمٲے یُس یہِ اِفتِیار وقت چھُ آسان پرٛٮ۪تھ اِفتِیار وِزِ چھُ اللہ تعالیٰ 60,000 گۄنہہ گارن مغفرت کران پرٛٮ۪تھ اِفتِیار وِزِ فرموکھ جُمعہ دۄہ چھُ اللہ تعالیٰ تیٖتٮ۪ن گۄنہہ گارن مغفرت کران ییٖتٮ۪ن ہفتس مغفرت چھُ آسان گوٚمُت فرموکھ عیٖذ دۄہ چھُ اللہ تعالیٰ تیٖتٮ۪ن گۄنہہ گارن مغفرت کران ییٖتٮ۪ن اللہ تعالیٰ ہن ماہِ رمضان کِس پوٗرٕ رٮ۪تس چھُ گۄنہہ گارن مغفرت آسان کوٚرمُت اور یہِ شان تھزر بجر عظمت کٔر ماہِ رمضانس پانہٕ بیان خۄدا تہٕ خۄدا سُنٛد رسوٗل صلی اللہ علیہ وسلم اور یُتُے یوت نہٕ کینٛہہ نبی علیہ السلام پنٕنٮ۪ن صحابن فرماوان میٛانیو صحابو برٛونٛٹھِم اُمت تہِ ٲسۍ روزدار روزان أسۍ تہِ چھِ روزان روزدار مگر فرموکھ میٛانیو صحابو میٲنِس اُمتس چھِ ماہِ رمضانس منٛز 5 انعام خۄدایَن تِم عطا کٔرمٕتۍ یِم نہٕ باقین اُمتن ٲسۍ کینٛہہ عزا کرٕنۍ ٹاٹھۍ نبی کیٛاہ فرموکھ گۄڈنیُک انعام یہِ تھٲیزیو تُہۍ یاد فرموکھ گۄڈنیُک انعام فرمو ییٚلہِ روزدار سحرس وۄتھان چھُ فرمو اور رِوایتن منٛز چھُ یہِ تہِ آمُت درٕج کرنہٕ ییٚلہِ روزدار سحرس وتھِ ییٚلہِ بستر نِش جُدا چھُ گژھان ییٚلہِ بستر تھوٚد چھُ تُلان چوٗنٛکہِ آز چھُ وۄتھُن سہل گژھان کیٛازِ شیطان چھُ بنٛد فرموکھ ییٚلہِ روزدار بستر نِش تھوٚد چھُ وۄتھان بستر ہٹاوان چھُ یہِ بستر چھِ أمِس روزدارس دُعا اثر کران دوٚپُس اے خۄداے سٕنٛدۍ فرمان بردار بنٛد ژےٚ کوٚرتھس بہٕ پانس نِش جُدا نیر میانہِ بدلہٕ کرنٕے خۄدا ہُنٛد یہِ کٔرِم جنتی بستر عطا یہِ چھُ آسان دُعا کران یہِ بستر
اور حضور ایسا فرمٲے ییٚلہِ روزدار سحر چھُ کھٮ۪وان اور اکثر بیشتر چھُ وٕنکیٚن گوٚمُت میکزِمم چھِنہٕ أسۍ سحر تہِ کھٮ۪وان کِہیٖنۍ نِباوان وَلہٕ أسۍ کھٮ۪مو نہٕ کِہیٖنۍ چوٗنٛکہِ لٲزِم چھُنہٕ شرط چھُنہٕ روزان خٲطرٕ سحر کھیوٚن کینٛہہ کانٛہہ دَپہِ نہ اگر نہٕ کانٛہہ سحر کھیٚیہِ تہٕ یہِ ہیٚکہِ نہٕ روزدار نہ ہٮ۪کو روزدار روٗزِتھ مگر نبی علیہ السلام فرموو سحر ٲسۍزیو کھٮ۪وان کیازِ حظ ٹاٹھ نبی صلی اللہ علیہ وسلم فرمووُکھ سحر کھٮ۪نس منٛز چھو برکت یتھ چیٖزس منٛز نبی علیہ السلام وۄنۍ برکت چھِ اتھ منٛز کۭژاہ برکت آسہِ لہٰذا أسۍ گژھو نہٕ یہِ سحر کھیوٚن ترٛاوٕنۍ اور اَمہِ سۭتۍ چھِ آسٲنی اَسہِ دۄہس منٛز پتہٕ یِوان اور حضوٗر اسلام فرموو میانہِ صٲب میٲنِس اُمتس یُس گۄڈنیُک انعام ماہ رمضانس منٛز چھُ سُہ چھُ یہِ کہِ ییٚلہِ میون کانٛہہ اُمتی سحر کھٮ۪وان چھُ فرموو میانیو صحابو ییٚلہِ نٮ۪صٕف دۄہ گژھان چھُ أمۍ سُنٛد میادٕ چھُ خٲلۍ گژھان یُس غذا چھُ آسان یہِ چھُ ہضم گژھان فرموو میانیو صحابو ییٚلہِ یہِ غذا ہضم گژھان أمۍ سٕنٛدِ میادٕ پٮ۪ٹھ چھِ اکھ بدبوے نیران اکھ مُشک اکھ چھِ نیران یُس نہٕ قابلِ مطلب اکھ انسان پسنٛد چھُ سُہ مُشک کران کینٛہہ مگر میانیو صحابو یُس یہِ مُشک أمِس روزدار سٕنٛدِ ٲسہٕ منٛز نیران چھُ آسان دۄہس فرمووُکھ اللہ تعالیٰ چھُنہٕ کایناتس منٛز اَمہِ مُشکہٕ کھۄتہٕ تھوٚد مُشک کٕہٕنۍ پسنٛد توجہ کٔرِو یُس یہِ مُشک أمِس نیران چھُ رۄبس چھُ ساروِیو مُشکو منٛز یِہوے مُشک پسنٛد یہِ چھُ گۄڈنیُک انعام دوٚیِم انعام فرموو نبی علیہ السلام میانیو صحابو یُس یہِ روزدار آسان چھُ أمِس روزدار سٕنٛدِ خٲطرٕ چھُ سمندر چھُ مشرق مغرب شمال جنوٗب یِم سمندرچہِ گاڈٕ چھِ ییٚلہِ یہِ روزدار سحر چھُ کھٮ۪وان سحر پٮ۪ٹھ اِفتِیارس تام چھِ أمِس روزدار سٕنٛدِ خٲطرٕ سمندرچہِ گاڈٕ تہِ آسان خۄدایس دُعایہِ مغفرت منٛگان یِتھُے یوت نہٕ میانیو صحابہٕ بیاکھ انعام چھُ میٲنِس اُمتس یتھ رمضانس منٛز خۄدایَن دیُتمُت کہِ یتھ منٛز چھِ تمام سرکش شیاطیٖن جِنیات یِوان بنٛد کرنہٕ بیاکھ انعام چھُ میانیو صحابو میٲنِس اُمتس یتھ ماہ رمضانس منٛز ییٚلہِ اتھ ماہ رمضانس منٛز چھُ اکھ دۄہ میانیو صحابو ییٚمہِ دۄہ خۄداوندِ کریٖم پننٮ۪ن بنٛدن موٚزوٗرۍ چھُ دِوان صحابو کوٚر اتھ ٹاٹھ نبی یہِ چھا شبِ قدر فرموو نہ یہِ چھُنہٕ شبِ قدر شبِ قدر چھِ پنٕنۍ فضیٖلت الگ فرموو میانیو صحابو یہِ چھو سۄ راتھ پتہٕ دِژٕکھ مِثال فرمووُکھ ییٚلہِ کانٛہہ موٚزوٗرۍ کٲنٛسہِ مٲلکہٕ سُنٛد گرٕ موٚزوٗرۍ کرنہِ چھُ گژھان فرمووُکھ یہِ چھُ دۄہس موٚزوٗرۍ کران شامن چھُ أمِس مٲلِک موٚزوٗرۍ حوالہٕ کران فرمووُکھ تِتھٕے پٲٹھۍ چھُ رٮ۪تہٕ کِس رٮ۪تس اکھ انسان خۄداے سُنٛد موٚزوٗر آسان رۄب چھُ أمِس مٲلِک یہِ چھُ خۄداے محنت مشقت خۄدایس برونٛہہ کنہِ کران ییٚلہِ رٮ۪تھ گژھان چھُ فرمووُکھ رٮ۪تھ گژھنہٕ پتہٕ عرفٕچ راتھ یۄس آسان چھِ فرمووُکھ عرفٕچ رٲژ منٛز چھُ خۄداے ماہ رمضانس منٛز رٮ۪تس روزدار روزان یِمن روزدارن چھُ یہِ ہسا یہِ عرفٕچ رٲژ منٛز موٚزوٗرۍ عطا کران ذاتِ پاک حضرت اللہ جل شانُ گوٚو یتھ ماہ رمضانس چھِ واریاہ فضیٖلت بیان کٔرمٕژ پانہٕ خۄدا تہٕ جناب نبی رحمت صلی اللہ علیہ وسلمو وۄنۍ چھُ ضروٗری یی کہِ اُمتِ مُسلِماہس پزِ یتھ ماہ رمضانس منٛز کثرت سان روزن ہُنٛد احتمام کرُن نمازن ہُنٛد احتمام کرُن نوٲفِلن ہُنٛد احتمام کرُن صدقاتن ہُنٛد احتمام کرُن اور یہِ چھُ سُہ رٮ۪تھ ییٚمہِ رٮ۪تہٕ کہِ بدولت رٲضۍ ہٮ۪کو نہٕ کٔرِتھ خۄدا سُنٛد رسوٗل صلی اللہ علیہ وسلم میون اکھ سوال چھُ تۄہہِ خٲطرٕ اگر ماہ رمضانس منٛز شیطان بنٛد چھُ آسان لیکن کینٛہہ اکثر لُکھ چھِ آسان تِم تہِ یِم ماہ رمضانس منٛز تہِ چھُ غلط کران گۄناہ کران یہِ کیاہ چیٖز چھُ بِلکُل چوٗنٛکہِ نبی علیہ الصلوۃ والسلامو فرموو میانیو صحابو لِکُلہِ شیٖن زکاتُن و زکات الجسدِ صوم فرمووُکھ پرٛٮ۪تھ کُنہِ چیٖزس چھےٚ زکات عرض کران ٹاٹھ نبی زکات کیاہ چھُ فرمووُکھ ییٚلہِ تُہۍ مالس زکات دِیِو اَمہِ زکات دِنہٕ سۭتۍ چھُ تُہُنٛد مال گژھان صاف توٚتانۍ چھُ یہِ سون مال ناصاف آسان ییٚلہِ أسۍ زکات دِمو سون مال چھُ صاف گژھان فرمووُکھ یِتھ پٲٹھۍ مالس زکات چھُ دِوان تِتھ پٲٹھۍ چھِ بدنس تہِ زکات یعنی یُس تۄہہِ بدنس یہِ غلازت کیاہ چھُ گۄناہن ہٕنٛز غلازت کیازِ حضوٗر علیہ السلام فرموو ییٚلہِ اکھ انسان گۄناہ کران چھُ توجہ کٔرزیٚو یتھ چیٖزس پٮ۪ٹھ تُہۍ جوانن خٲطرٕ چھُ یہِ پیغام یِم زن گۄناہ کٔرِتھ پتہٕ ٹس یا مس گژھان چھِنہٕ اَسہِ تِم چھِ دپان اَسہِ کوٚر گۄناہ بس مۄکلیو شاید چھُنہٕ ذرا اَسہِ وٕچھان کٕہٕنۍ نبی علیہ السلام فرموو ییٚلہِ اکھ انسان گۄناہ کران چھُ أمۍ سٕنٛدِس انسان سٕنٛدِس دِلس پٮ۪ٹھ چھُ سِیاہ داغ لگان سِیاہ فرمووُکھ اگر أمۍ توبہٕ کوٚر یہِ سِیاہ داغ چھُ صاف گژھان مِثال دِژٕکھ فرمووُکھ یِتھ پٲٹھۍ پلوس مل چھُ کھسان مل کھٔژِتھ چھِ أسۍ یہِ پلو چھلان تہٕ مل چھُ گژھان صاف تِتھٕے پٲٹھۍ ییٚلہِ دِلس سِیاہ داغ چھُ لگان فرمووُکھ میانیو صحابو اگر توبہٕ کرو یہِ سِیاہ داغ چھُ گژھان ختم لیکن اگر أمۍ گۄناہ کوٚر توبہٕ کوٚرُن نہٕ کینٛہہ یہِ چھُ روزان گۄناہ کران اکھ دۄہ چھُ واتان یہِ داغ چھُ بڑان ییٚلہِ یہِ بڑیو سورُے دِل چھُ گژھان کیاہ سِیاہ دِل ییٚلہِ گوٚو پتہٕ چھُنہٕ اتھ نٮ۪ماز اثر کران نہ چھِ اتھ قۄرانٕے اثر کران نہ چھِ اتھ تِلاوتٕے اثر کران کیازِ یہِ دِل چھُ مردٕ بنان اور حضوٗر اسلام فرموو یی میانیو صحابو پرٛٮ۪تھ کُنہِ چیٖزس چھُ زکات سۭتۍ چھُ تُہُنٛد مال گژھان صاف میانیو صحابو اگر تُہۍ یژھان چھُو تُہُنٛد وجوٗد تُہُنٛد جسم گوٚژھ صاف گژھُن اگر تُہۍ یژھان چھُو یُس تۄہہِ دِلس أنٛدرٕ یہِ غلازت چھےٚ گۄنہن ہِنٛز کیٖنٕچ حسدٕچ بُغضٕچ غلازت چھِ اگر تُہۍ یژھان چھُو یہِ دوٗر کرٕنۍ وَ زکات الجسدِ صوم روزہ چھُ سُہ چیٖز
यम तुहंदि जिस्मच गलाजत साफ गस क्या हजूर फरमो और इस्तिलास मज जन रमजान लफ्ज रमजान द्रमुत रमज मज रमज माने गो जलाना यानी यम रोज जालान अकिस इंसान सुन गुनहन तो मकसद युस तुम सवाल करो इंसान क्या रमजानस मज गुनाह यह हसा यह शैतान अगर बंद लेकिन यह क्या तेल ते गुनाह कर नश बाज वो वजूहत मे क्या नबी अलैहि सल्लम फरमो या माशर शबाब मन इस्तता मिनकुमुल बाअत फलयतज़व्वज फरमो ए जवानो यस तह मज ताकत आस निकाह करनु सह करियो निकाह तथ कथ करो तवज्जो मेन यस तह मज ताकत आस निकाह करनु सह करियो क्या निकाह अर्ज अगर टाटने में क्या फरमो फ़इन्नहु अगद्दु लिल बसर व अहसनु लिल फरज निकाह छु सह चीज यम सत तुहजन चश्मन हिफाजत गसे तुहदिस शर्म गस हिफाजत गस मगर सत फरमो इसमें असली पॉइंट वन फरमुक वमल्लम यस्तति फअलैहि बिस्सौम फरमुक व यस न ताकत आस निकाह करनु कि सह थयो रोज अर्ज कर टाटने में रोजो सत क्या गस फरमो येल तुम रोजदार रूजू रोजो सत गसि शहवत कम शहवत ये कम गसि शैतान दोर न अंदर तुहन रगन मज कह शहवत असरात कम गस तो हेक शैतान जोर गसित गुनाह कुछ चीज असल में माह रमजानस मज कुछ चीज अगर रोज इंसान तेल तमिस गुनाह गसान वो वजूहत क्या हजूर अलैहि आय जंग पे वापस फरुख मानो सहाबो आय जंगी असगर पे आय वापस असगर गो लकुट फरुख आय लकटी जंग पे वापस मगर वन जंगी अकबरस कुन गसन अकबर गो बोड़ जंग सहाबो कर अर्ज ना टाट नबी यथ जंगस अतन लड़ने गरन सत दुश्मनन सत तथ तुम वन यह लकुट जंग यह बोड़ जंग कुछ वन तेल फरमुक बोड़ जंग अफजल जहाद फी जहाद नफ्स फरमुक पन्निस नफ्स सत जहाद कर इंसान नफ्स शैतानी ख्याल अक्स इंसान से नफ्स मजे वतान तूत और सन बुजुर्ग फरमान दपान तूत बोड़ हु शैतान इबलिस तूत बोड़ शैतान कह यूता बोड़ शैतान अक्स इंसान पन नफ्स यम ख्यालात अक्स इंसान बद ख्यालात गलत ख्यालात वतान तिम अक्स इंसान पन्ने नफ्स पे वतान और अगर अख इंसान वेछान यह पनुन पान पनुन यम नफ्सानी ख्यालात यम बद ख्यालात खत्म करें अम खतर बेहतरीन जरिए क्या इंसान अगर रोज थाय रोज हंद जरिए अम वजूद साफ गसान अम दिल साफ गसान अम नफ्स साफ गसान ये नफ्स साफ गो इंसानस अंदरूनी पकी गई नतीज नर यह इंसान अम्स इंसान सद दिलस मज जिन तिल बदल ख्यालात वजह ये और अहम कथ कर योतनस अर्ज चूँकि हर कुन चीज़ कह नत कह मकसद आसान नमाज पो इन सलात तनहा अनिल फहशाई वल मुनकर कुरान दपान नमाज बेहयाई तो बुर काम नश बाज रटान अकिस इंसानस मगर रोजदार वजो तुम वारिया रोजदार तिम ईजन पे अक्सर गसान ईज ताम सन जवान कसरत सान मस्जिदन मज जोग दर जोग मगर ईज नमाज अदा गई पे कह जवान अथ मगर तिम तावन याद नबी अलैहि सल्लम फरमो मानो सहाबो वारिया शब बेदार तिम यमन वनिंद्र वर मिलान कहें तथ कथ कर गौर यानी तिमो कोर शाब बज़ाहिरन तिम रूद रात हुशार मगर खुदा सद दरबार मज तिमन वनिंद्र वर मिलान कहें तमन हेर युत लेखन यमो हसा कोर रातस वनिंद्र तथ लेखन यमो कर शब बेदारी मगर फरमुक वारिया रोजदार तिम अल्लाह ताला बचन असम तुलन तिमन रोजदारन मज कह फरमुक वारिया रोजदार तिम यमन रोजदारन न फाक वर मिलान कहें फाक तुम दोहस दिवान अत अजर सवाब सह तिमन मिलान अर्जा कर टाटने भी क्या फरमुक बज़ाहिरन तिमो फाक आसान थोमुत लेकिन होर तुम गबत तसान कर बज़ाहिरन तुमो फाक आसान थोमुत होर तुम गलत तसान वुचान बज़ाहिरन तुमो फाक आसान थोमुत होर तुम अपुज तसान वनान इन बासान रोजदार मगर खुदा सद दरबार मज इहंद खतर अजर ये इंसान रोज रोज रोजदार रूद यथ पे खोन चोन तरक कर तिथ पे गि अपुज तरक कर यथ पे यह खोन चोन तरक कर तिथ पे गि बदनिगही तरक कर यथ पे खोन चोन तरक कर तिथ पे जिस्म किम तमिस अज्जा पार्ट्स ऑफ बॉडी अम सुन हर अख अज्जा गोस आसन यह रोजदार हता कि अगर अमिस कह लेख तोर कड़ यह गमिस वन बस रोजदार अम सद जबान गोस ना बर कलाम मिलन और वजूहत तुहद सवाल और तेल शैतान बंद क्या सन जवान गुनाह कर सह गो यह कि बोड़ शैतान अकिस इंसानस पन नफ्स अगर अख इंसान वेछान पन नफ्स काबू कर पन नफ्स साफ कर तो बेहतरीन जरिए हुजूर फरमो रोज सह अख चीज यम तुहद जिस्मच अंदरूनी गलाजत साफ गि अंदरून इंसान साफ नफ्स साफ गि इंसान खतर कामयाबी यम रोज थावान अमुक मकसद क्या
واریاہ اصل سوال کوٚروٕ تۄہہِ مےٚ کوٚر گۄڈے عرض یُس زن آیت مےٚ گوٚو ابتداہس منٛز تلاوت کٔر لعلکم تتقون تاکہِ أسۍ بنو مُتقی تہٕ پرہیزگار مےٚ کوٚر گۄڈے عرض نٮ۪ماز چھِ أسۍ پران نٮ۪ماز چھُ قرآن دپان نٮ۪ماز چھُو بےحیی تہٕ بُرٕ کامہِ نِش رٹان باز واریاہ نٮ۪ماز گُزار وٕچھُکھ تُہۍ تِم چھِ نٮ۪ماز پران کش مگر ہورٕ چھُنہٕ اپُز ونُن تراوان کینٛہہ ہورٕ چھِنہٕ ژوٗر کرٕنۍ تراوان کینٛہہ اگر نٮ۪ماز پٔرِتھ انسان یی روٗد کران تَمیُک مطلب أمِس چھُنہٕ نٮ۪ماز ہُنٛد مقصد حٲصِل گژھان کِہینۍ کیازِ نٮ۪مازِ ہُنٛد مقصدٕے چھُ یِہے اگر اوٚتانۍ کُنہِ غلط کامہِ منٛز مُلوث آسہِ نٮ۪ماز چھِ أمِس امہِ نِش باز یِنُک ذٔریعہٕ بنان کیازِ حضرت علی کرم اللہ تعالیٰ وجہ الکریٖم فرماوان دپان ییٚلہِ مےٚ کُنہِ ساتہٕ شوق اوس گژھان بہٕ کرٕ خۄداے سُنٛد دیٖدار آہا حضرت علی دپان بہٕ اوسُس وضوٗ کران نٮ۪ماز اوسُس لاگان نٮ۪ماز اوس مےٚ باسان یہِ چھُ خۄداے سٕنٛدِ دیٖدارُک ذٔریعہٕ توے چھُ حدیٖث پاکن منٛز آمُت ییٚلہِ نٮ۪ماز ٲسِو پران اتہِ ٲسِو یہِ خیال تھاوان کہِ أسۍ چھِ خۄداے وٕچھان اگر نہٕ وۄنۍ یہِ خیال یِیو تیٚلہِ ٲسِو یہِ خیال تھاوُن اَسہِ چھُ خۄداے وٕچھان اور فرما شاہورہ ییٚلہِ مےٚ خیال اوس گژھان بہٕ کرٕ خۄداے سُنٛد دیٖدار بہٕ اوسُس نٮ۪ماز لاگان اور ییٚلہِ مےٚ خیال اوس گژھان بہٕ کرٕ کُنہِ ساتہٕ خۄدایس سۭتۍ کلام بہٕ اوسُس قرآنہِ مجیٖد مٔژراوان قرآن اوس پران کیازِ قرآن چھُ کلامِ الہی ذاتِ ذوالجلال حضرت اللہ مےٚ اوس کلام شوق گژھان بہٕ کرٕ خۄدایس سۭتۍ کتھ تہٕ بس اوسُس قرآنہِ مجیٖدٕچ تِلاوت کران مےٚ اوس باسان بہٕ چھُس خۄدایس سۭتۍ کلام کران میانہِ وننُک مُدا مقصد چھُ یہِ کہِ نٮ۪ماز ییٚلہِ انسان پران چھُ تھٲیزیو تُہۍ میٲنۍ کتھ یاد اگر اکھ انسان نٮ۪ماز پرنہٕ برونٛہہ کُنہِ گۄنہس منٛز مُلوث اوس نٮ۪ماز تیٚلہِ أمۍ پٔر یہِ گژھِ امہِ بُرٲیی نِش باز یُن تیٚلہِ چھُ أمۍ سٕنٛدِ نٮ۪مازِ ہُنٛد مقصد حٲصِل گوٚمُت یا نکاح برونٛہہ چھُ انسان گۄناہ کٲری منٛز مُلوث ییٚلہِ أمۍ نکاح کوٚر أمِس چھُ نبی علیہ السلام دپان نکاح چھُے ژےٚ بنان شرم گژھ تہٕ أچھن حفاظتُک ذٔریعہٕ ییٚلہِ أمۍ نکاح کوٚر اگر یہِ بُرٲیی نِش باز آو نکاح کٔرِتھ اَمہِ مطلب أمِس چھُ نِکاحُک مقصد حٲصِل گوٚمُت أمِس یُس بُنیٲدی مقصد نکاح تیٚلہِ چھُ أمِس میلیومُت اگر یہِ نکاح کٔرِتھ تیُتھُے روٗد یُتھُے نکاح کرنہٕ برونٛہہ اوس تیٚلہِ مطلب گوٚو تیٚلہِ چھُنہٕ أمِس نکاحُک مقصد حٲصِل گوٚمُت یہِ چھُ تیٚلہِ تیُتھُے تی چھُ روزٕ مقصد کیاہ چھُ روزٕ چھُ اکھ پریکٹِس اکھ أکِس انسانس کانٛہہ رٮ۪تن چھُ آسان غٲفِل ماہِ رمضانس چھُ یی أمِس چھُ ڈبل ثواب خۄدا یتھ منٛز یہِ چھُ اکھ اپارچُنِٹی آسان خۄداے سُنٛد درواز اکھ کٲشِر پٲٹھۍ واریاہ انسانس آسان خۄداے صٲب دِوان یورٕ اتھ زیادٕ زیادٕ اجر نتہٕ چھُ عام دۄہن تہِ نٮ۪ماز انسان پران عام دۄہن تہِ فرض خۄداے چھُ دپان یتھ منٛز گژھِ أکِس فرضس 7 یہِ چھُ أمِس خۄداے اکھ پریکٹِس اکھ یہِ ماہِ رمضانُک رٮ۪تھ چھُ أکِس انسانس أکِس بنٛدس رۄبہٕ سٕنٛدِس بنٛدس اکھ پریکٹِس اکھ رٮ۪تھ اکھ کیاہ سا اکھ بنٛد یہِ بنہِ نٮ۪ماز ہُنٛد عٲدی یہِ بچہِ گۄناہ کٲری نِش ییٚلہِ یتھ رٮ۪تس منٛز پوٗرٕ احتِمام کرِ یہِ رٮ۪تھ بنہِ أمۍ سٕنٛدِ خٲطرٕ نجاتُک ذٔریعہٕ یہِ رٮ۪تھ بنہِ یہِ رٮ۪تھ ہیٚچھنایہِ أمِس نٮ۪ماز یہِ رٮ۪تھ کرِ أمِس پریکٹِس نٮ۪مازن ہٕنٛز خٲطرٕ ییٚلہِ یہِ رٮ۪تس ترایہِ اپُز ونُن یہِ بچہِ باقین رٮ۪تن تہِ اپُز ونُن یہِ چھُ اکھ پریکٹِس أکِس انسانس آسان یہِ رٮ۪تھ مگر مےٚ چھُ افسوٗس سان یہِ کتھ پیٚوان ونٕنۍ ییٚلہِ أسۍ رٮ۪تس نٮ۪ماز پٔر عیٖد ییٚلہِ واتان پتہٕ چھِنہٕ أسۍ یہِ نٮ۪ماز پران پتہٕ چھِ أسۍ بیٚیہِ تہِ ژٕے اوٚڑ صف چھُ آسان مسجد منٛز یُس کانٛہہ رٮ۪تن چھُ آسان یہِ کیازِ گژھان وجوٗہات کیٛاہ قرآنٕے دپان لعلکم تتقون تاکہِ تُہۍ بٔنِو مُتقی خۄداے دپان تُہنٛدِس فاقس چھُ اکُے وجہ رۄب دپان بہٕ چھُس نہٕ دپان مےٚ کیٛاہ تُہنٛدٮ۪ن فاقن کرٕ خۄداے چھُنہٕ یِم چیٖز سانٮ۪ن فاقن رۄب دپان مےٚ چھُ اکُے مقصد کہِ لعلکم تتقون تُہۍ بٔنِو مُتقی تہٕ پرہیزگار یہِ تھٲیزیو تُہۍ میٲنۍ اکھ کتھ نوٹ کٔرِتھ اگر ماہِ رمضانُک رٮ۪تھ دٔرِتھ تہِ انسان عیٖز تام مسجد گوٚو عیٖز پتہٕ مسجد گوٚو نہٕ تَمیُک مطلب گوٚو أمِس چھُنہٕ روزن ہُنٛد مقصد حٲصِل گوٚمُت اگر ماہِ رمضانس منٛز انسانن اپُز ونُن چُگل خوری غٲبت شراب بدکردٲری ترٲو ٹھیٖک چھُ اگر عیٖز پتہٕ أمۍ بیٚیہِ تی کوٚر یی ماہِ رمضان برونٛہہ اوس کران تَمیُک مطلب گوٚو أمِس چھُنہٕ روزن ہُنٛد مقصد حٲصِل گوٚمُت کِہینۍ لہٰذا اللہ تعالیٰ فرمان اتھ فاقس اختیارس روزُن اتھ چھُ خٲلی اکُے مقصد تاکہِ تُہۍ بٔنِو مُتقی تہٕ پرہیزگار لہٰذا کرٕ بہٕ یِہے گُزٲرِش یِتھ پٲٹھۍ أسۍ ماہِ رمضانس منٛز احتِمام چھِ کران نٮ۪مازن ہُنٛد قیام سجدٕ باقٕے دُعاہن ہُنٛد تِتھ پٲٹھۍ گژھِ اکھ انسان ماہِ رمضان نیٖرِتھ تہِ باقین رٮ۪تن منٛز تہِ امیُک احتِمام کرُن اللہ تعالیٰ بوٗزِن ساتہِ حسن ٲسِن اللہ تعالیٰ بنٲیِن اسہِ نٮ۪مازن ہُنٛد پابنٛد اللہ تعالیٰ کٔرِنۍ اسہِ یِتھ پٲٹھۍ اسہِ شوق ذوق یتھ رمضانس منٛز چھُ اللہ تعالیٰ اسہِ عبادتن ہُنٛد یہِ ہسا یہِ اللہ تعالیٰ دِوان تِتھ پٲٹھۍ کٔرِنۍ اسہِ اللہ تعالیٰ باقین رٮ۪تن منٛز تہِ عبادتن ہُنٛد شوق تہٕ خلوص اللہ تعالیٰ دِیِن اسہِ بوزنہٕ کھۄتہٕ زیادٕ واریاہ نالیج یِم نہٕ چیٖز اسہِ تہِ ٲسۍ پاے کِہینۍ تِم تہِ لٔگۍ اسہِ پتہ وۄنۍ چھِ أسۍ انشاء اللہ یِہوے چیٖز چھُ اسہِ تھومُت اکھ پریفر چھُس أسۍ لُکن کران کہِ مطلب یِم أسۍ پانہٕ ؤنۍ کتھ چھِ کران أسۍ کرو پریفر کہِ لُکھ گژھن یِم چیٖز وٕچھِنۍ یِم چیٖز اٮ۪ڈاپٹ کرٕنۍ کیازِ کہِ أسۍ چھِ کران پانہٕ ؤنۍ أسۍ چھِ وٕنکیٚس اکھ
हाँ बिल्कुल बह कर तुंद अकिस कथ तयद बिल्कुल वारिया असल चूँकि वनकन ये वुचो आज ये कह बयानुक वीडियो खचान सोशल मीडिया पे पत तथ बोन कन नजर दिमो तथ गिने चुने आसान व्यू 500 to 1000 व्यू आम मगर तथ बरकस ये सन कह जवान हंसी मजाक जोक खालान हता कि हुजूर अलैहि फरमो इस दिल फरमो ज्यादा असन सह दिल मर्द गसान ज्यादा फजूल कलाम कर सह दिल मर्द गसान मगर मे ताजुब तम सात गम सात जोकस तो ड्रामाहस मिलियनन मज व्यू आम लेकिन योतनसन कुरान तो हदीस रसूल सम तथ वुचन वोल कहन तो अल्हम्दुलिल्लाह इस तुम यह कदम तुलम वारिया बेहतर कि अगर पैगाम मुस्तफ़ा मकसद यह कि येमि चलने हिंद वसात गि खुदाय सुन तो नबी अलैहिस्सलाम पैगाम ब्रोह पकन बिल्कुल इंशाअल्लाह तो करो पुछुस पन्ने तरफ बह गुजारिश करन कि अवामस कि ये तुम चीज़न मज वक्त गुजारान फजूल चीज़न मज बे वुचन सत सवाब मिलान कह तथ बरकस अगर तुम यमन चीज़न मज पन वक्त गुजारियो यथ मज हेचु तुम हुजूरन हिंद सीरत क्या यथ मज हेचु तुम बुनियादी इस्लाम मकसद मुदा क्या वजू क्या गुसल क्या बुनियादी मामला अल्हम्दुलिल्लाह यम हेकु तुम यमो चीज़ों वसादत हासिल कर। इंशाअल्लाह इंशाअल्लाह।